کرے سواگت، ویلکم ہوننگ چھُسے ییٚتھۍ چینلن منٛز۔ کیٛاہ سا ہے، وقت بدل گیا، زمانہ بدل گیا، لتھ لگٲوِتھ پلو تہِ بدل گیا۔ کیونکہ جب شین پیتا ہے، ٹرانسفارمر کو ٹاس نکلتا ہے، لنج گرتا ہے، پاور جاتا ہے، زو نکلتا ہے۔ مسئلہ یہ ہے کہ جب یہ کلاسز دیتے ہیں آن لائن، کیا آپ ان کے ساتھ بیٹھتے ہیں؟ آپ وقت بتاتے ہیں دیکھنے کے لیے کہ کیا یہ کلاسز ہی دے رہے ہیں یا یہ پاپا جی گیم تو نہیں کھیل رہے ہیں؟ اَسہِ چھا زانٛہہ دٔلیٖل سپٕزمٕژ؟ کالہٕ آو کانٛہہ نفر، تٔمۍ ؤنۍ کانٛہہ کتھا۔ دوٚیمہِ دۄہ چھُ پتہٕ سُہ یِوان وننہِ، ہے، یہِ تہِ کٲنٛسہِ ونان۔ تپالہِ لدا، تیٚلہِ کیٛازِ ٲسٕے وننی مےٚ یہِ کتھ؟ مےٚ آسان تیٖتِس کالس گامس تہِ نیوٗمُت ؤنِتھ، شہرس تہِ نیوٗمُت ؤنِتھ۔ ہاے کیٛاہ گوٚم، ہاے کیٛاہ گوٚم؟ دوٚپمَے ہسا سُلہ، وَل سا وٕچھ سا کیٛاہ گوٚم۔ ہَتہٕ سا کَمہِ شوقہٕ اوسُم یہِ ڈِنر سیٹ اوٚنمُت، اوسُکھ نہٕ ہۄکھ سیُن کھیوٚن، سیوٚد ؤنۍ زِ۔ چاچی ہٕنٛز کورِ ہٕنٛز ریٖلے ہاوے۔ أمِس ٲس نا موج آسان وَنان، "پَکُن ہیٚچھ، پَکُن ہیٚچھ۔" ژٕ وٕچھ، أمۍ چھے خانٛدرُک دۄہ تہِ وۄٹہٕ تُجمَژٕ۔ توتہِ چھُس نہٕ یہِ ترٛپال لٔگِتھ ژُپٮ۪نٛدُل گوٚمُت۔ أمِس کِژھ یہِ زٔٹ گژھِ ہا 10 لُکَن برٛونٛہہ کَنہِ۔